اسلام علیکم بہٕ چھُس کفایت جعفری أزیُک ویٖڈیو چھُ مےٚ تِمن خٲطرٕ یِم کھۄژان چھِ پایپہٕ انڈر گراوُنٛڈ کرنس یا یِم پٕلمبر نہٕ مانان چھِ انڈر گراوُنٛڈ کرٕنۍ تہٕ تِمن خٲطرٕ چھُ یہِ ویٖڈیو چاہے ژور آنچہِ پایپ چھےٚ ترٛےٚ آنچہِ پایپ چھےٚ یا وٹ ایور اکھ ٲنٹھ أڑ ٲنٹھ ڈۄڈ ٲنٹھ زٕ آنچہِ کانٛہہ تہِ پایپ چھےٚ تہٕ یہِ کرٕ بہٕ ڈِفاین أمِس اتھ منٛز کیاہ پرابلم چھےٚ تہٕ کمہِ چیٖز سۭتۍ چھِ اتھ لایف بڑان تہٕ کمہِ چیٖز سۭتۍ چھِ لایف کم گژھان تہٕ ویٖڈیو وٕچھ زیو انٛدس تانٮ۪ن یہِ چھُ کٲشِر پٲٹھۍ ویٖڈیو صرف تُہنٛدِ خٲطرٕ تہٕ بہٕ ونہٕ تۄہہِ کمپٔنی چھِ ونان پنٛژاہ ؤری ہسا دِمہٕ بہٕ ویرنٹی کمپٔنی چھِ ونان بہٕ ہسا دِمہٕ پنٛژاہ ؤری ویرنٹی لیکِن کتھ چیٖزس اتھ ییٚلہِ أسۍ پی پی آر کران چھِ نیبرٕ کِنۍ مکانس یہِ وٲج پایپ اسہِ نیبرٕ کِنۍ یتھ چھِ سن لایٹ پیٚوان سن رایز ییٚلہِ پیٚیہِ یتھ اتھ چھِ مۄکلان نیصف لایف أتی پتہٕ پنٛژاہ پٔرسنٹ لایف أتی ختم چاہے یہِ ژور آنچہِ ٲسِن ترٛےٚ آنچہِ ٲسِن یا کانٛہہ تہِ ٲسِن یہِ مگر کتھ چیٖزس یُس آوُٹ آوُٹ سایڈ چھُ آسان یُس أسۍ نیبرٕ کِنۍ دیوارس چھُ لاگان ترٛےٚ آنچہِ ژور آنچہِ وٹ ایور کانٛہہ تہِ چھِ أسۍ لاگان تہٕ ترٛےٚ آنچہِ ژور آنچہِ یا پی پی آر چھِ لاگان تتھ چھِ گژھان لایفٕے ختم یہِ گوٚو لاگنہٕ پتن وۄنۍ کیاہ چھِ اسہِ کُنہِ جایہِ کیاہ چھُ اسہِ گژھان أسۍ گٔے دُکاندارس أمِس چھُ آسان یہِ مٲدانس منٛز مال تھوٚومُت اتھ چھُنہٕ آسان کورا وورا پٮ۪ٹھٕ کِہینۍ تہِ اتھ چھُ آسان تاپن اکھ سایڈ یہِ چھِ پایپ مانو ژور آنچہِ تہٕ اتھ چھُ آسان یہِ سایڈ گوٚمُت گلیزِنٛگ ختم امِچ اتھ چھُ آسان تاپہٕ سۭتۍ گٔمٕژ گلیزِنٛگ ختم یُس اتھ مان اصلی طاقت چھُ آسان یتھ ویرنٹی أسۍ مانہو سُہ چھُ آسان تاپہٕ سۭتی مۄکلیمٕژ تہٕ یہِ جِنے محترمو ییٚلہِ پتہٕ أسۍ لاگان چھِ یہِ تہٕ یہِ چھُ پھٕٹان تاپہٕ سۭتۍ چھُ یہِ ترٛوشان زیادٕ کانٛہہ تہِ پایپ وٕچھوُن تۄہہِ یہِ چھِ ختم گژھان یہِ چھُ اکھ ریٖزن اکھ ایچ ڈبلیو آر پایپہِ پی پی آرس کیاہ چھُ گژھان کانٛہہ تہِ پایپ وٕچھِو تُہۍ پی پی آر پایپہِ تہِ چھِ تاپہٕ سۭتۍ اکھ رِیکشن گژھان تہٕ بہتر چھُ سانہِ خٲطرٕ ییٚمہِ ویٖڈیوُک مقصد چھُ یی اکھ چیٖز اکھ کہِ یہِ اسہِ تہِ چھُ وٕنکیٚس تاپھ ییٚتہِ واریاہ زیادٕ گرم کشمیٖر گرمس منٛز اسہِ تہِ چھُ کشمیٖرس منٛز وٕنکیٚس واریاہ زیادٕ گرم مگر بہتر چھُ انڈر گراوُنٛڈ انڈر گراوُنٛڈ چھُ جِناب محترمو اینٹی وِنٹر تہِ تہٕ اینٹی سمر تہِ انڈر گراوُنٛڈس منٛز نہٕ گژھِ تاپس سۭتی کانٛہہ پریشٲنی نہ گژھِ پگاہ ونسٕے سۭتۍ پکان پریشٲنی تہٕ تُہۍ چھِو ژھانڈان دُ سٲسِن تٕرٛہ سٲسِن پٕلمبر تہٕ تِم چھِ پتہٕ تُہۍ اوٚپُن نیبرٕ کِنۍ کران کامہِ تہٕ پتہٕ چھُ پگاہ آسان پتہٕ پریشان انان چھُ بِہٲرۍ تہٕ جِناب محترم تِم تہِ چھِ کران تِژھٕے کٲم تِمن گژھِ بِچارن پتہ ونٛدٕ کیُتھ چھُ آسان یہِ ویٖڈیو واتٲیزیو تِمن لُکن تانٮ۪ن یِم لُکھ وٕنیُک تانٮ۪ن چھِ مِسکنسیپٹن منٛز تِمن چھُ یہِ بہٕ آز ونان کہِ یوٗٹیوٗب چنل تھٲیزیو سبسکرایب کٔرِتھ تہٕ اکھ اکھ پیوٗنٛت واتیو تۄہہِ پٕلمبِنٛگ رِلیٹِڈ تُہۍ کَتہٕ کَتہٕ چھُو غلط کران تہِ تہِ وَنو بہٕ پٕلمبر کَتہٕ کَتہٕ تۄہہِ سۭتۍ غلط کران تہِ تہِ وَنہٕ بہٕ ٹٲلہٕ وول کَتہٕ چھُ غلط کران تہِ تہِ وَنہٕ بہٕ کَنسٹرٛکشنَس رِلیٹِڈ ہر اکھ چیٖز اگر تۄہہِ زانُن چھُو تیٚلہِ گٔے تَمہِ خٲطرٕ تھاوُن یوٗٹیوٗب چَنل سبسکرایب کٔرِتھ تہٕ پیج تھاوُن فالو کٔرِتھ تہٕ تاکہِ ٹایم ٹُو ٹایم آسہِ تۄہہِ اَپڈیٹ میلان وَنٛدٕ یِنہٕ برونٛٹھٕے آسہِ وَنٛدٕچ تیٲری گژھان سُہ آسہٕ بہٕ گۄڈَے وَنان تہٕ گرم یِنہٕ برونٛٹھٕے آز بہٕ وَنان پرٛوٹیکشَن کِتھ کٔنۍ چھُ آسان کَرُن تہٕ یُتھ نہٕ أسۍ پَتہٕ پرٛارو نار وِز پے نہٕ اَسہِ کرٛوٗل کھَنُن کِہیٖنۍ تہِ برونٛٹھٕے تھاوو أسۍ اَکے لَٹٮ۪ن یہِ پریشٲنی ختم کٔرِتھ تہٕ یہِ چھُ میون مقصد بیٚیہِ خۄدایَس حوال کُنہِ ساتہٕ مِلو بیٚیہِ اَکہِ لَٹہِ